نانا تُہۍ چھُو یہِ پَنٕنۍ کیٚنٛہہ غزل لیچھمٕژ، أسۍ چھِ چاہان یہِ بوزُن، وۄنۍ چھُو تُہۍ تہِ واریاہ عُمر تہٕ أسۍ چاہان تُہٕنٛز یہِ یادگار تھاوٕنۍ پَنٕنِس موبایلَس منٛز تاکہِ أسۍ ہٮ۪کو یہِ کُنہِ وِزِ تہِ بوٗزِتھ تُہۍ یاد کٔرِتھ. تیوٗت کَتہِ چھُس بہٕ زانان، وۄنۍ لیچھمٕژ چھِ مےٚ اکھ زٕ غزل ذرا اَتھ منٛز یِتھ گٔمٕتۍ چھِ تِتھۍ، تہِ چھُنہٕ پَتہ کیٚنٛہہ تہِ نہٕ. تہٕ بہٕ چھُس نذیٖر احمد بٹ ڈوٗل پٮ۪ٹھٕ، بہٕ چھُس یہِ پَنٕنۍ اکھ غزل. غزل چھنہٕ یہِ کیٚنٛہہ، یہِ چھِ یِتھٕے پٲٹھۍ ذرا پَنٕنۍ مُصیٖبت اکھ پیش کران. اَتھ کرا شروٗع بہٕ. بُجرن مےٚ وۄنۍ بُت ہوو سورُے ہا مشروو، بُجرن مےٚ وۄنۍ بُت ہوو سورُے ہا مشروو، لۄکچار پَتھ کُن ترٛوو سورُے ہا مشروو. کیٚنٛہہ کوٚر کھٔٹِتھ کیٚنٛہہ کوٚر ژھٔٹِتھ، کُنہِ درٛایہِ پھٔٹِتھ نٔنۍ. کیٚنٛہہ کوٚر کھٔٹِتھ کیٚنٛہہ کوٚر ژھٔٹِتھ، کُنہِ درٛایہِ پھٔٹِتھ نٔنۍ. یُس أسۍ کھٮ۪وان تَتھ چھِ وَنان کٲشِر پٲٹھۍ درٛوو، سورُے ہا مشروو سورُے ہا مشروو. بَچپَن پَنُن چھُم یاد یِوان، کَتہِ کَتہِ نِوان چھُس دِل. بَچپَن پَنُن چھُم یاد یِوان، کَتہِ کَتہِ نِوان چھُس دِل. کیٚنٛہہ گٔے مٔشِتھ کیٚنٛہہ گٔے ژٔلِتھ، کانٛہہ ژوٗری روو سورُے ہا مشروو سورُے ہا مشروو. مٲلِس ماجہِ ہُنٛد سُہ رَچھُن وُنہِ چھُم یِوان یاد، مٲلِس ماجہِ ہُنٛد سُہ رَچھُن وُنہِ چھُم یِوان یاد. وُنہِ چھِم گژھان برٛٲنۍ تِہِنٛدۍ کُنہِ ما دِن تِم ناد، وُنہِ چھِم گژھان برٛٲنۍ تِہِنٛدۍ کُنہِ ما دِن تِم ناد. کُنہِ ٲس بۄچھِ کیٚنٛہہ کھیٚو کوچوٗ، کُنہِ ترٛوو اَتھ توو سورُے ہا مشروو سورُے ہا مشروو. کُنہِ ٲس بۄچھِ کیٚنٛہہ کھیٚو کوچوٗ، کُنہِ ترٛوو اَتھ توو سورُے ہا مشروو سورُے ہا مشروو. آے نذیٖرَس پرٛٲنۍ یاد، کَس وَنہِ یِم فریاد. آے نذیٖرَس پرٛٲنۍ یاد، کَس وَنہِ یِم فریاد. وۄنۍ چھُس گوٚمُت دِل شاد، بوٗزُس تٔمۍ وۄنۍ ناد. آے نذیٖرَس پرٛٲنۍ یاد، کَس وَنہِ یِم فریاد. وۄنۍ چھُس گوٚمُت دِل شاد، بوٗزُس تٔمۍ وۄنۍ ناد. تَتیُک سورُے تَتی ترٛوو سورُے ہا مَشروو، بُجرَن مےٚ وۄنۍ بُت ہوو سورُے ہا مَشروو، لۄکچار پَتھ کُن ترٛوو سورُے ہا مَشروو.